پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ نریندر مودی سٕنٛدِ بھارتی وزیر اعظم بننہٕ پتہٕ ییٚتہِ آر ایس ایس کِس ہندوتوا ایجنڈس پوچھر دِنہٕ باپتھ مُلکی قانوٗن تٲنۍ عام ہیٚنٛدۍ انتہا پسندن ہٕنٛدٮ۪ن اتھن منٛز دِتھ ہجومی تشدد کہِ ذٔریعہٕ بھارتی مُسلمان تہٕ مابقی مذہبی اقلیتہٕ قتل و غارت گری ہٕنٛز نشانہٕ بنٲوِتھ خوف و ہراسُک ماحول پٲدٕ کرنہٕ آو، تتہِ آیہِ بھارتی عدلیہ، بھارتی فوج تہٕ مابقی حکوٗمتی انتظامی ادارن سۭتۍ سۭتۍ بھارتی میڈیا تہِ آر ایس ایس کِس انتہا پسند گۄسٲنۍ رنگس منٛز رنگنہٕ۔ بھارتی میڈیا چھِ عملاً مودی حکوٗمتُک گودی میڈیا بٔنِتھ وۄنۍ آر ایس ایس تہٕ بی جے پی یُک ترجمان بٔنِتھ مودی حکوٗمتہٕ کِس ہندوتوا ایجنڈٕچ ترجمٲنی کران۔ مقبوض جوٚم تہٕ کٔشیٖرِ حوالہٕ بھارتی میڈیاہٕچ روے رٲیتی تہٕ پروپیگنڈ مُہِمہِ ہٕنٛز ہرگاہ سٮ۪ٹھاہ پرٛٲنۍ تہٕ زیٖٹھ تٲریٖخ چھِ، تاہم مودی سٕنٛدِس دورِ حکوٗمتس منٛز بھارتی میڈیا کہِ ذٔریعہٕ مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛز صوٗرت حال تہٕ کٲشرٮ۪ن مُتعلق یُس پروپیگنڈ مُہِم چلاونہٕ آیہِ، تَمِچ مِثال چھَنہٕ تٲریٖخس منٛز تہِ لبنہٕ یِوان۔ کٲشرٮ۪ن ہٕنٛز حقہِ خود ارادیت تحریٖکہِ، سرحد اپٲرِم دہشت گردی تہٕ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز جٲری بھارتی قٲبض فوجچہِ قتل و غارت گری امن و امان قٲیِم کرنٕچ کاروٲیی قرار دِنس سۭتۍ سۭتۍ آیہِ بھارتی میڈیا کہِ ذٔریعہٕ کٲشرٮ۪ن خلاف پوٗرٕ بھارتس منٛز تعصب تہٕ نفرتُک ماحول پٲدٕ کرنہٕ، خاص کر نریندر مودی حکوٗمتہٕ کِس 5 اگست سنہٕ 2019 کِس غٲر جمہوٗری تہٕ یک طرفہٕ اقدامس آو بھارتی میڈیا کہِ ذٔریعہٕ مودی حکوٗمتٕچ بٔڑ بار کامیٲبی تہٕ کشمیر فتح کرنٕچ کامیٲبی قرار دِنہٕ۔ بھارتُک گودی میڈیا چھُ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز بھارتی قٲبض فوجچہِ انسٲنیت سوز پُرتشدد کاروٲیین تہٕ بھارتی فوج کہِ دٔسۍ انسٲنی حقوٗقن ہٕنٛزن سنگین پامٲلین وُرُن کرنہٕ باپتھ مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛز اصل صوٗرت حالس برعکس رپورٹنگ کٔرِتھ بھارتی عوامس تہٕ عالمی برادری گمراہ کرنٕچ کوٗشش کران۔ بھارتی سوشل میڈیا تہٕ ٹیلی ویژن چینلو ذٔریعہٕ چھِ اکہِ خاص منصوٗبہٕ بند پلاننگ تحت مقبوض جوٚم تہٕ کٔشیٖرِ منٛز ریاستی جبرٕ کِس نتیٖجس منٛز کٲشرٮ۪ن ہٕنٛزِ بے بسی تہٕ بے کسی ہٕنٛز خاموشی امن بحالی ہُنٛد رنگ دِتھ عالمی برادری ہُنٛد توجہ مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛز اصل ناسرا صوٗرت حال نِش ڈالنٕچ کوٗشش کرنہٕ یِوان۔ بھارتی گودی میڈیاہٕچ کٲشرٮ۪ن ہٕنٛز تحریٖک آزٲدی بدنام کرنٕچہِ پروپیگنڈ مُہِمہِ باوجوٗد چھِ یہِ حقیٖقت تہٕ پزر پننہِ جایہِ بدستوٗر موجوٗد زِ کٲشِرۍ چھِ پننہِ وطنٕچ آزٲدی باپتھ پُرعزم تہٕ کٲشِرۍ تھاوَن تا حصوٗلِ آزٲدی پنٕنۍ جدوجہد پرٛٮ۪تھ صوٗرتہٕ جٲری۔